اَکھ۔ السلام علیکم ورحمۃ اللہ۔ پننہِ یوٗٹیوٗب چینلہٕ کہِ وساطت سۭتۍ چھُس بہٕ اکھ پیغام لُکن تام یژھان واتناوُن۔ یِم أہٕنٛزِ نزدیٖک چھِ یہِ زیُن رٹنہٕ موٗجوٗب یا کانٛہہ تہِ چیٖز وٕچھان یِرٕ وسان، یہِ کھالنہٕ موٗجوٗب چھُ بیٚہوان اَتہِ أہٕنٛزِ دٔنٮ۪ن پٮ۪ٹھ۔ تِمن چھُس بہٕ گُزٲرِش کران، مہربٲنی کٔرِتھ روٗزِو دوٗر، تِکیازِ آبس چھِ لیول ہُران رژھِ رژھِ۔ اور وِدِن سیکنڈس منٛز گوٚو اَتھ ییٖژ اَپ لیول۔ کیٛاہ پَے چھِ وُنہِ کوٗتاہ ہُرِ، اس لیے مہربٲنی تہٕ مہربٲنی کٔرِتھ، ییٚلہِ پتہٕ کانٛہہ حٲدثہٕ چھِ گژھان، پتہٕ چھِ أسۍ دَپان، ہاے، اگر تَمہِ ساتہٕ آسہِ ہے رُکومُت۔ اگر تُہۍ لۄکٕٹۍ بچہٕ وٕچھِو یا کانٛہہ ایب نارمل نفر اَتھ سۭتۍ سیت سیت کران، تِم کھٲلِکھ دوٗر، تِم رٔٹِکھ سایڈس۔ تہٕ یِمن اللہ تعالیٰ ذہن چھُ دیُتمُت، تِم تہِ روٗزِ۔ تُہۍ وٕچھِو، کنہِ ڈُلہٕ گژھنُک شور چھُ یِوان، سُہ چھےٚ کنہِ تام یِران وٕنکیٚنَس۔ اس لیے لُکن، اگر وۄنۍ خۄدا دِیِن نجات، اَتھ منٛز کانٛہہ گوٚو، تٔمۍ سٕنٛز لاش لَبہِ نہٕ وٕنکیٚنَس۔ تِژھ چھِ وٕنکیٚنَس آبٕچ لیول ہیوٚر، تیٖژ چھُ فاسٹ آب۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ ویٖڈیو کٔرِو باقین تام تہِ شِیر، تاکہِ سٲری روزن اَمہِ نِش دوٗر۔ تُہۍ وٕچھِو، یہِ چھُ یَتَتھ یوٗت چھِکرِتھ آب، توتہِ وٕچھِو کۭژاہ لیول چھِ آب۔ یہِ چھِ اَصلی آبٕچ لیول، یَتَتھ ہیٚکِو تُہۍ وٕچھِتھ۔ یہِ چھِ تقریٖباً 20 فُٹ یَتَتھ یَتھ سَنٮ۪ر، مگر 10 فُٹ چھُ آبَس منٛز کَوَر وٕنکیٚنَس۔